अस्सलाम वालेकुम नाजरीन, मैं आपकी मेज़बान नाज़मा मुखातिब हूँ आपसे दूरदर्शन श्रीनगर के स्टूडियो से। शो का नाम है कोरोना वायरस से मुकाबला और ये मुकाबला जारी है जहाँ पर हम मुख्तलिफ महकमे जात के मुतल्लिकीन को सरबराहां को दावत देते हैं और उनसे बातचीत करते हैं। वो बातचीत आप तक पहुँचाते हैं ताकि ज़्यादा से ज़्यादा मालूमात हम हासिल कर सकें और जल्द से जल्द इस वबाई सूरत हाल से हम आज़ादी पा सकें। आज भी हमने एक मेहमान शख्सियत को मदऊ किया है। बिल्कुल स्टूडियो में जीनत बनी हुई है और स्टूडियो की जीनत बढ़ा रही है। इनसे हम बात तो करेंगे लेकिन सिलसिले गुफ्तगू से पहले एक बड़ा खूबसूरत सा कलाम मेरे जहन में आ रहा है। लिखने वाले ने क्या खूब लिखा है। लल लल नावान पन्नी मोज, लल लल नावान पन्नी मोज, ददहन चावान पन्नी मोज, रुत क्या गो तो बाद क्या गो, ये हेचनावान पन्नी मोज, सुल सुल सावान सीना स्वीट, सुल सुल होशार करान पन्नी मोज। जी हाँ नाजरीन, इससे आज मुत्तफिक और सीट सीट ऐसी मदरस वातनावान मगर जिंदगी सच ऐसी पन्नी मोज हिचनावान। और इसी माँ के हवाले से आज हम बात करेंगे। आपने अंदाज़ा लगा लिया होगा, आज हम ख़वातीन के हवाले से बात करेंगे और ख़ास तौर पे जो हामिला ख़वातीन हैं उनके हवाले से बात करेंगे ताकि ज़्यादा से ज़्यादा जो है मालूमात आप तक पहुँच सके। और आज जो हम बात करने वाले हैं, जो हमारी मेहमान हैं आज की, हमने स्टूडियो में मदऊ किया है हमारे वादी की मशहूर और मारूफ गायनकोलॉजिस्ट जो किसी भी तारुफ की मोहताज नहीं है। हमारे साथ जुड़ी है डॉक्टर फरहत जबी साहिबा जो कि सरबराह है अमराज ख़वातीन GMC श्रीनगर व ललदत हॉस्पिटल की। मैम, आपका बहुत बहुत इस्तकबाल हमारे शो में। शुक्रिया। आगाज में आपसे जानना चाहेंगे, कोविड के हवाले से ही हम बात करेंगे। आगाज में बस यही सवाल होगा हमारा कि क्या असर है इस कोविड का, इस कोरोना वायरस का हमारी हामिला खातून पे और उसके अनबॉर्न बेबी पे। जब हम ये इस वायरस के इन्फेक्शन का ताल्लुक जहाँ तक एक हामिला औरत से है, इसमें एक तो हमारी जो तहकीकात अभी तक रिसर्च हुए हैं वो बहुत लिमिटेड हैं। उस लिमिटेड रिसोर्स के हिसाब से जब हम देखते हैं कि इसके असरात जो हैं एक हामिला औरत पे बनिस्बत एक आम नॉन प्रेग्नेंट जो हामिला नहीं है या आम आदमी पे, उसमें ज़्यादा फ़र्क नहीं पाया जाएगा। फ़र्क ही सिर्फ इतना है कि एक औरत जो इफ़ेक्ट इससे हो जाती है उसके सिम्टम्स, उसके असरात बहुत कम हैं। मेजॉरिटी जो मैक्सिमम इनमें हैं वो माइनर टू मेजर मीन्स मामूली असर से दरमियानी दर्जे का असर इस वायरस से इनका इन्फेक्शन होता है। जब आप ओवरऑल पॉपुलेशन को लेते हैं जो अभी तक देखा गया है वर्ल्ड ओवर कि सारी दुनिया में जो ये इन्फेक्शन है उसमें जो तादाद देखी गई है, अगर आप देखेंगे औरतों की तादाद और मर्दों की तादाद, उसमें 3:1, अगर 3 मर्द इफेक्ट हुए हैं उसमें से एक औरत जनरल पॉपुलेशन में, और उसके हिसाब से एक हामिला औरत के इसमें असर होने के कम चांसेस होते हैं। उसके मुख्तलिफ वजूहात हैं, क्योंकि एक हामिला औरत ज़्यादातर इंडोर रहती है हमारे माशरे के हिसाब से, उसका ज़्यादा कांटेक्ट उतना नहीं है जितना एक आम औरत चलती फिरती है, स्पेशली जब वो लास्ट मंथ्स में होती है। तो अब जब तक इनका असर देखते हैं, मेजॉरिटी जो हैं इनमें एसिम्प्टोमेटिक, उनको कोई असर ही नहीं, पता ही नहीं होता है उस औरत को कि मैं इस इन्फेक्शन से मुब्तला हो गई हूँ। वो एक परसेंटेज एक ग्रुप है। दूसरा है जिनको खांसी जुकाम जैसा हो जाता है, किसी में उसमें वो ब्रेथलेसनेस, सांस फूल जाती है। सीवियर होता है जिनको निमोनिया होता है और उनको ICU। वो सीवियरिटी जो है वो बहुत कम पाई गई है प्रेग्नेंट लेडीज में। तो इससे हमको उतना डरना नहीं है, खौफज़दा होना नहीं है कि ये एक ऐसी बीमारी है कि बस लग गई तो खात्मा हो गया। इसमें देखा गया, जो हमने अपने स्टेट में देखा कि इस मर्ज में, इस इन्फेक्शन में जो मुब्तला हो गई, मेजॉरिटी जो हैं वो बहुत सेहतयाब होके वापस अपने घरों को गई हैं, उनके बच्चे बिल्कुल नॉर्मल हैं। अब सवाल है कि वो हामिला औरत जिसको हेल्दी प्रेगनेंसी नहीं है, सेहतमंद नहीं है, जिसको और कोई तकलीफ साथ में है, उनको रिस्क है बनिस्बत ज़्यादा बनिस्बत आम पॉपुलेशन।
ठीक ठीक जी। तो ये एक माँ से बच्चे में ट्रांसफर होता है, ऐसा कुछ पता चला है अभी तक? अभी तक जो रिसर्च हुई है उसमें कहीं पे नहीं पाया गया कि माँ के हमल से ही जाता है, जो खून में पाया जाता है तो फिर बच्चे तक पहुंचता है। अभी तक एक या दो बच्चों का इन्होंने टेस्ट किया है जिसमें उनको एंटीबॉडीज, उसको कहते हैं एंटीबॉडीज होते हैं जब कोई इन्फेक्शन होता है उसका रिस्पॉन्स होता है, उसमें जो जिस बॉडी रिस्पॉन्ड करती है, इम्यून सिस्टम रिस्पॉन्ड करता है, उस हिसाब से एक दो बच्चों में देखा गया है कि वो एंटीबॉडीज उन बच्चों में है। मगर जब उस हामिला का वो हल जिसको प्लेसेंटा कहते हैं और वो पानी जो जिसमें बचा होता है उसमें ये इन्फेक्शन नहीं पाया गया। तो इसमें अभी बहुत ज़रूरत है तहकीक की, और जब एक बहुत लार्ज स्टडी बन जाएगी तब हम वसूख से कह सकते हैं कि ये इन्फेक्शन फैलता है कि माँ के जिस्म से ही, माँ के हमल से ही पहुँचता है कि नहीं। अभी तक स्ट्रॉन्ग एविडेंस नहीं मिला जी। कोविड नया है, अभी हमें इसके बारे में पूरी जानकारी नहीं है और अभी हम इसको जान ही रहे हैं। आगाज में बताया गया कि ये जो हामिला खवातीन है ये वल्नरेबल ग्रुप में आती हैं। जानना चाहेंगे आपसे कि किस हद तक सही है, अगर आती हैं तो कैसे फिर ये हामिला खातून खुद को महफूज रख सकती है और इस जो रिड्यूस कर सकती है इस रिस्क को, इस खतरे को, ताकि उसको ये इन्फेक्शन ना लग जाए। आपका कहने का मतलब है कि एक हामिला औरत को ज्यादा चांस है ये इन्फेक्शन होने का बनिस्बत एक, ये जो स्टडी हुई है इसमें यूरोपियन स्टडीज स्पेशली उसको हम करते हैं रॉयल कॉलेज ऑफ ऑब्स्टेट्रिक्स एंड गायनेकोलॉजी, उन्होंने जो ये उस टाइम मार्च में ये एक रिकमेंडेशन दी और उसमें लिखा कि एक प्रेग्नेंट ग्रुप जो है वो ज्यादा वल्नरेबल है बनिस्बत आम लोग आम औरत जो हामिला नहीं है। वो स्टडीज बेस्ड थी जो हमारा इन्फ्लुएंजा H1N1 और जो हमारा वो सार्स इन्फेक्शन हुआ था उसमें ये ग्रुप और यंग ग्रुप हामिला प्रेग्नेंट लेडीज का ग्रुप बहुत असरअंदाज हुआ था और उसमें बहुत सीवियर एंड सीरियस इलनेस पाई जाती थी। तो उसी को दिमाग में रख के कि ये सोच के कि ये एक हामिला औरत ज्यादा रिस्क फैक्टर इसका ज्यादा है बनिस्बत आम। उसमें कोई शक नहीं है कि एक हामिला औरत का इम्यून सिस्टम थोड़ा सा डिफरेंट होता है एक नॉन प्रेग्नेंट औरत से, और हर एक प्रेग्नेंट लेडी का इम्यून सिस्टम अलग अलग तरीके से रिस्पॉन्ड करता है इन्फेक्शन को, और कुछ परसेंटेज में देखा गया है कि उनमें बहुत कम परसेंटेज में कि ये इम्यून सिस्टम ब्रेक डाउन हो जाए। मम्मी की छुटकी, डैडी की गुड़िया, पल में जो भर दे खुशियों से दुनिया, खट्टी मीठी बातें, मस्ती मुलाकातें, दिल में बसी सबके इस घर की बेटियां, हर घर के हर दिल में बसा अमूल ताजा हमेशा फ्रेश, इस घर की बेटियां डाउन हो जाता है और वो दे कम टू दिस, उनको इस बीमारी से उनमें थोड़ी बहुत प्रॉब्लम आ जाती है। जी जी बिल्कुल सही बात। अब अगर हम बच्चों की बात करते हैं, ब्रेस्ट फीडिंग का हमने अक्सर जिक्र किया है, तो ये जानना चाहेंगे क्या ये जो दूध की जो मिकदार है जो बच्चे तक हम पहुंचाते हैं, क्या उस दूध से या फिर ब्रेस्ट फीडिंग की वजह से अगर माँ को कोविड हो ये बच्चे तक तो नहीं पहुंचता? पहुंच सकता है, मगर ब्रेस्ट फीडिंग कॉन्ट्रा इंडिकेटेड नहीं, ब्रेस्ट फीडिंग करनी है। ब्रेस्ट फीडिंग करने के ब्रेस्ट दूध में नहीं होता है, दूध में नहीं होता जी, दूध में बिल्कुल इन्फेक्शन नहीं होता है। उसमें टेस्ट किया गया है, अभी तक कोई एविडेंस नहीं है जिससे ये साबित हो जाए कि ये वायरस दूध में आ जाता है। वो जरिया नहीं बन जाता है इन्फेक्शन का। अलबत्ता अगर माँ हो पॉजिटिव हो, एक्टिव फेज में हो, जहाँ वो इन्फेक्टिव फेज में होगी, जहाँ से उसका ट्रांसमिशन हो सकता है, उस फेज में उसको कुछ एहतियात बरतनी है। जब बच्चे को दूध पिलाती है ताकि उसको वो एक मास्क लगाए, हैंड हाइजीन करे, बच्चे और अपने बीच में थोड़ा सा बैरियर रखे, खांसी करे अगर यूज टिश्यू पेपर करे वो अलग से यूज करे। अब अगर माँ की हालत ऐसी नहीं है कि वो दूध पिला सके, उसको ब्रेस्ट पंप यूज कर सकते हैं, और एक ब्रेस्ट पंप जो माँ के लिए डेडिकेटेड हो वो प्रेफर्ड है, दूध में होता नहीं। ठीक, वन अगर कैसे खुदा न खास्ता कैसे बच्चों से कोविड मगर माँ जो उसमें किया मगर ब्रेस्ट फीडिंग जरूरी तमिस ये एहतियात बरते। बिल्कुल
اگر کانٛہہ بچہ بریسٹ فیڈ آسہِ کران یہِ چھُ واریاہ انلائکلی کہ ماجہِ آسہِ نہٕ انفیکشن پتہٕ آسہِ بچس انفیکشن یہِ چھُ واریاہ انلائکلی تتھ صورتس منٛز چھُنہٕ کہیٖنۍ پرابلم ماجہِ چھِ احتیاط برتُن تٔمِس چھِ ہینڈ ہائجیٖن تھاوٕنۍ بچہ ہیٚکہِ آرام سان دۄد چٮ۪تھ. ٹھیک میم جاننا چاہیں گے ولنریبل کیٹیگری کی ہم نے بات کی ساتھ ہی ہم نے بات کی کہ اگر کوئی اور ایلمنٹ ہو جیسے ڈائبٹیز ہو یا کوئی اور ایلمنٹ ہو ساتھ ہی حاملہ بھی ہو تو ان کے لیے کوئی خاص پریکاشنز جیسے عام لوگ پریکاشنز ابھی برت رہے ہیں احتیاط برت رہے ہیں ان کے لیے کوئی خاص مخصوص چیز ہے کہ ان کو پریکاشن لینی ہے یا پھر جو عام لوگ لے رہے ہیں بالکل وہی پریکاشنز چھِ سارنٕے نِنۍ پرکاشنز چھِ أکِس پریگننٹ یُس ہیلدی لیڈی چھِ تٔمِس تہِ نِنۍ پرکاشنز چھِ تٔمِس حاملہ لیڈی تہِ نِنۍ ییٚمِس ہاے رِسک فیکٹر چھِ ہاے رِسک فیکٹرس منٛز چھِ یِوان اَسہِ کانٛہہ تہِ پیشنٹ ییٚمِس شُگر ہاے چھُ آسان ییٚمِس ہایپر ٹینشن چھُ آسان ریٖسنٹلی چھِ وَنان ییٚمِس ہارٹ پرابلم آسہِ چاہے سُہ آسہِ باے بٔرتھ زٮ۪وان زٮ۪وان ماجہِ ہٕنٛدِس شِکمسٕے منٛز یا تٔمِس آسہِ پتہٕ سُہ انفیکشن گوٚمُت یا ییٚتٮ۪تھ اِمیوٗنو سپریشن ییٚتٮ۪تھ پیشنٹس اِمیوٗنٹی سپریس آسہِ گٔمٕژ دبہو زورٕ میلیگنینسی یا کانٛہہ تیُتھ چیٖز ییٚمہِ سۭتۍ تٔمِس اِمیوٗن سسٹم ڈاوُن آسہِ سُہ چھُ ولنریبل گروپ آسان ہاے رِسک گروپ آسان فرق چھِ آسان نارملس تہٕ تٔمِس منٛز اگر أمِس ہاے رِسک گروپس انفیکشن گژھِ یہِ انفیکشن ہیٚکہِ واریاہ سیٖویر گٔژھِتھ اتھ چھِ مارٹلٹی ہاے آسان احتیاط چھِ دۄشوٕنی برابر برتٕنۍ ییٚمِس چھِ وۄنۍ ییٚتٮ۪تھ أسۍ اینٹِنیٹل کیر تُہۍ ونان چھِو اگر أسۍ اینٹِنیٹل کیر حساب ونو کہِ أمِس پیشنٹس ییٚمِس ہیلدی فیٖمیل چھِ تہٕ بیاکھ پیشنٹ ییٚمِس ڈِزیٖز چھِ یِمن دۄن ہٕنٛدِس اینٹِنیٹلس منٛز چھُ فرق یِوان جی تتھ منٛز چھِ أسۍ پتہٕ تِمن رسک فیکٹرز تمے حساب کران. جی اس حوالے سے ہم تفصیلاً بات کریں گے. جاننا چاہیں گے آپ سے جو ہماری حاملہ خواتین ہوتی ہے مزاج میں تبدیلی آ ہی جاتی ہے اور خاص طور پہ ابھی لاک ڈاؤن چل رہا ہے ونکن زیادہ مزاجس میں تھوڑا سا تبدیلی آمت جاننا چاہیں گے آپ سے کہ یس یہ مینٹل ویل بینگ کت کن کرو اس پروٹیکٹ خاص طور پہ جو حاملہ خواتین ہیں وہ کیسے کریں گے اور ان کی فیملی کا کیا رول بنے گا اس میں. یُس مینٹل سائیکولوجیکلی کٲشِر پٲٹھۍ وَنو ذہنی دباو یُس اَمہِ بٮ۪مارِ سۭتۍ چھِ تَتھ چھِ ملٹِپل فیکٹٲرٕس اکھ یُس یہِ لیڈی چھِ آسان أمِس چھُ یوٗجؤلی عادت آسان پننہِ فیملی منٛز بیٚہنَس بالکل انٹریکٹ کرنس سوشلایز کرنس ییٚمہِ ساتہٕ یہِ ایبرپلی چھِ أسۍ کران أمِس محروٗم اَمہِ چیٖزٕ نِش أمِس چھُ سُہ اکھ أنٛدروٗنی ڈِپریشن ہٮ۪کان گٔژھِتھ تِکیازِ سُہ چھُ اکھ فیکٹر دوٚیِم فیکٹر چھُ گرس منٛز بِہُن لاک ڈاوُن سۭتۍ اِکنامِک کرایسِس واریاہن جاین چھِ اِکنامِک کرایسِس گژھان دین کانفلِکٹٕس چھِ آسان آیڈیالجیٖز چھِ ڈِفرنٹ آسان سو یِم سٲری چیٖز چھِ ایڈ اپ گٔژھِتھ اوور بٲرڈن چھِ گژھان یہِ اکھ پریگننٹ لیڈی پریگننسی منٛز چھِ یِتھ کٔنۍ تہِ آسان موٗڈ چینجز یِم چھِ ایگریویٹ گژھان اتھ منٛز اتھ ییٚمہِ ساتہٕ یِتھٮ۪ن حالاتن منٛز ییٚمہِ ساتہٕ یِم آیسولیٹ گژھان چھِ تتھ صوٗرتس منٛز چھُ ساروی کھۄتہٕ بوٚڑ رول کہِ یُس گرس منٛز تٔمِس اوٚنٛد پوٚک چھُ گرِکۍ نفر چھِ تِم سمجھن أمۍ سُنٛد رول تِم کرن أمۍ سٕنٛدۍ مارلز بوٗسٹ تِم دِن تٔمِس اکھ ہٮ۪مت اکھ سپورٹ اکھ بنن تِمن تتھ منٛز چھُ ساروی کھۄتہٕ أمۍ سٕنٛدِ ڈایٹُک خیال تھاوُن أمۍ سُنٛد رہن سہنُک خیال تھاوُن. ممی کی چھٹکی ڈیڈی کی گڑیا پل میں جو بھر دے خوشیوں سے دنیا کھٹی میٹھی باتیں مستی ملاقاتیں دل میں بسی سب کے اس گھر کی بیٹیاں ہر گھر کے ہر دل میں بسا امول تازہ ہمیشہ فریش اس گھر کی بیٹیاں. اگر أمِس حاملہ یُس یہِ چھِ پریگننٹ لیڈی چھِ أمِس چھِ گرس منٛز بیٚیہِ تہِ کینٛہہ بچہِ تِمن ہُنٛد خیال تھاوُن سُہ ریسپانسبلٹی شیر کرٕنۍ یُتھ أمۍ سُنٛد سُہ اکھ برنٹ اکھ یُس أمِس پٮ۪ٹھ یِوان چھُ اکھ بوج اکھ چھُ یُس ریسپانسبلٹی ہُنٛد سُہ گژھِ شیر کھنٛدٕ پیشانی سان ڈفرنسز الگ کُن تھٲوِتھ أمِس سۭتۍ سُہ رویہ اختیار کرُن. جی بالکل آپ کے ہاسپٹل کی جانب آتے ہیں جاننا چاہیں گے اس وقت پہ ہم نے پہلے بھی اس حوالے سے حالانکہ آپ سے جانا ہے لیکن اس وقت پہ کیا کچھ مشکلات آپ کو درپیش ہو رہی ہے آپ کے ہاسپٹل کو ابھی کون کون سے رسپانسبلٹیز ابھی انجام دینی پڑ رہی ہے کیا رول بن رہا ہے اور کون سی مشکلات ابھی ہے. یُس سون ہاسپٹل چھُ یہِ چھُ ٹٔرشری کیر ہاسپٹل اتھ چھُ پیٚوان ساری ویلی مٲنۍتو تُہۍ بانہل پٮ۪ٹھ لولاب نارتھ ساوُتھ ایٖسٹ ویسٹ ییٚتہِ تہِ کانٛہہ ہاے رِسک پیشنٹ چھُ نارملی چھُ تِمنٕے ہٕنٛدِ خٲطرٕ مخصوٗص یِوان
مگر سُہ چھُنہٕ صوٗرت حال کینٛہہ پیشنٹ چھِ یِتھ کٔنۍ تہِ یِوان یِم نہٕ ہاے رِسک چھِ آسان یِم سٲنِس ہسپتالس منٛز یِوان چھِ تَمہِ سۭتۍ چھِ اَسہِ اَکٕے چیٖز اگر اَسہِ سون ہسپتال اوٚور بٲرڈن گژھِ گۄڈٕ وَنہٕ بہٕ تۄہہِ اَسہِ چھُ تھوٚومُت ارینجمنٹ کہِ یِم نان کووِڈ پیشنٹ یِم نہٕ ہاے رِسک آسان سسپیکٹ آسان تِمن خٲطرٕ چھُ اَسہِ اکھ سپیسِفِک انتظام تھوٚومُت اگر اَسہِ سسپیکٹ آسہِ ییٚمِس سانہِ ہسپتالٕچ ٹٔرشری کِیر ہاسپِٹلٕچ ضروٗرت پیٚیہِ تِمن ہٕنٛدِ خٲطرٕ چھِ اَسہِ الگ انتظامات تھٲیمٕتۍ ہسپتالس منٛز اکھ دوٚیِم یُس اَسہِ آوُٹ ڈور اوس آسان أسۍ ٲسۍ ساسن منٛز آوُٹ ڈور وٕچھان تتھ منٛز چھِ اَسہِ تھوڑا سا چینج أنمٕژ أسۍ چھِنہٕ عام او پی ڈی وٕچھان کینٛہہ أسۍ چھِ نیٖڈ بیسڈ او پی ڈی وٕچھان تتھ حوالس منٛز ونہٕ بہٕ تۄہہِ کہِ اینٹِنیٹل کِتھ کٔنۍ پزِ کرُن اَسہِ کیازِ کوٚر سُہ چینج تِکیازِ رِکمنڈیشنز گٔے چینج اکھ دوٚیِم چھِ اَسہِ یُس أسۍ پرابلم فیس چھِ کران سُہ چھُ اَسہِ اٹینڈنٹ رش فیس کران ایڈمنسٹریشن طرفہٕ فرام کلینِکل سایڈٕ سٲنۍ کوٗشش چھِ روزان کہِ اَسہِ گژھِ مِنِمم نمبر آف اٹینڈنٹس نہ سۭتۍ وٲلۍ یِم تیماردار یِمن سۭتۍ چھِ آسان تِم گژھِ مِنِمم تِکیازِ ضروٗرت چھنہٕ تیٖتٮ۪ن نفرن ہٕنٛز کِہینۍ سُہ چھُ اَسہِ اکھ تھوڑا سا کنٹرول کرنس منٛز مُشکِل گژھان ییٚتٮ۪تھ نہٕ لُکھ یہِ چھِ سمجھان کہِ تِمن ہٕنٛز تور پریزنس تتٮ۪تھ آسٕنۍ چھِ مُشکِلاتن ہُنٛد بٲعث سُہ کرِ پرابلم زیادٕ بنسبتہِ تُہنٛد تتٮ۪تھ آسنہٕ سۭتۍ فٲیدٕ بالکل جی یہ بات آپ کی بالکل صحیح ہے ہم بھی اپنے ناظرین کو اکثر یہ جو ہے نصیحت کرتے ہیں درخواست کرتے ہیں کہ ایسا نہ کریں مبارکس چھُ گژھُن سُہ یی پتہٕ گژھنہٕ یا پھر تعزیت چھُ اللہ تعالیٰ دِنۍ نجات گژھُن سُہ تہِ یی پتہٕ گژھنہٕ یا پھر فونس پٮ۪ٹھ ہیٚکِو تُہۍ سُہ سورُے کٔرِتھ مگر ضروٗری چھُنہٕ اکھ أکۍ سُنٛد گرٕ وٕنکٮ۪ن گژھُن جی میم آپ کا رخ کرتے ہیں جاننا چاہیں گے کہ وٕنکٮ۪ن چھِ ٹیسٹنگ فیسلٹیز یِم چھِ خواتیٖنن ہٕنٛدِ خٲطرٕ چھکھ آمژٕ خاص طور پہ یہ اہم قرار دیا گیا ہے کہ حاملہ خاتون کی پہلے ٹیسٹ ہونی چاہیے کہ یہ چھا کووڈ پازیٹیو کِنہٕ نہ تاکہ جو اس کے باقی ڈاکٹرس ہے یا پھر باقی جو سٹاف ہے تمن گوٚژھ نہٕ کانٛہہ خطرٕ گژھُن یہ چھا تُہنٛدِس ہاسپِٹلس منٛز تہِ وٕنکٮ۪ن یِوان کرنہٕ کمپلیٖٹلی چھُنہٕ کِہینۍ گژھان تِکیازِ ٹیسٹنگ فیسلٹیٖز چھنہٕ اَسہِ تِژھ کینٛہہ آیڈیل چھُ لٲزمی گوٚژھ آسُن یُس رِکمنڈیشنز تہِ چھِ کہِ ویسٹٲرن کنٹریٖز باقٕے جاین کہِ یہِ ہسا گٔژھ یونیورسل سکریٖننگ گژھٕنۍ یونیورسل مطلب گوٚو پرٛٮ۪تھ کانٛہہ لیڈی گٔژھ گژھٕنۍ ٹیسٹ کووِڈ-19 خٲطرٕ ہسپتالس منٛز ایڈمِٹ گژھنہٕ برونٛہہ بالکل تمہِ سۭتۍ گژھِ ہے کہِ کمنٹی سپریڈ ایمپلایمینٹ باقٕے ایمپلاییٖز یِم ہیلتھ کِیر ؤرکٲرٕس سیفٹی پروفایل روزِ ہے أسۍ ہٮ۪کہو کٔرِتھ الگ الگ آیسولیٹ کٔرِتھ ییٚمِس پازِٹِو چھِ یُس نگیٹِو چھِ ٹریٖٹمنٹس منٛز گژھِ ہے اَسہِ سہوٗلیت بیٚیہِ گژھِ ہے نہٕ سپریڈ آف انفیکشن مگر یونیورسل سکریٖننگ چھنہٕ ایٹ پریزنٹ سۄ چھنہٕ مُمکِن کینٛہہ تمہِ خٲطرٕ چھِ اَسہِ واریاہ ٹیسٹنگ ضروٗرت البتہٕ وۄنۍ چھِ ICMR گایڈ لاینٕز چھِ کہِ پرٛٮ۪تھ کانٛہہ پریگننٹ لیڈی گژھِ 5 دۄہ ڈیلؤری برونٛہہ مِنِمم آسٕنۍ ٹیسٹ گٔمٕژ ییٚمِس یہِ آسہِ مگر سانہِ یتھ لیولہِ پٮ۪ٹھ یُس اَسہِ ڈایریکٹر ہیلتھ سٔروِسز انسٹرکشنز چھِ دِژمٕژ تِمو چھُ 42 ہفتہٕ پتہٕ یِم تہِ پریگننٹ لیڈیٖز چھِ اَسہِ کٔشیٖرِ منٛز تِمن گژھِ ٹیسٹنگ گژھٕنۍ آفٹر 34 ویٖکٕس تتھ خٲطرٕ چھِ پرٛٮ۪تھ کُنہِ لیولہِ پٮ۪ٹھ چاہے سُہ سرینگر چھُ یا باقین ڈسٹرکٹن ہٕنٛدۍ یِم چھِ ہیلتھ سٔروِسز چھِ تِم چھِ تتہِ تِم آشاز رجسٹر کران تِمن ہٕنٛدۍ ناو تِمن ہُنٛد ایکسپیکٹڈ ڈیٹ تِمن کمہِ دۄہ چھُ ڈیلؤری ڈیٹ تمہِ حساب وٕچھان پتہٕ تِمن ہٕنٛدۍ رجسٹر کران سُہ ٹیسٹنگ فیسلٹی چھےٚ شروٗع گٔمٕژ مگر مُکمل چھنہٕ گژھان کینٛہہ تِکیازِ یہِ چھُ کنٹِنیوس پروسیس اکھ آز یُس 2-3 ہفتہٕ چھُ 2 ہفتہٕ پتہٕ آسہِ سُہ 34 ہفتہٕ سو یہِ چھُ اکھ اکی ساتہٕ سارنٕے ٹیسٹ کرٕنۍ چھِنہٕ مُمکِن کینٛہہ البتہٕ اکُے چیٖز چھُ کہِ اگر یہِ سپیٖڈ اپ گژھِ سٲنۍ ؤرکِنگ گژھِ سموٗتھ تہٕ کوالٹی گژھِ بیٹر بالکل آپ صورتس منٛز کیٛاہ چھُو تُہۍ تیٚلہِ وٕنکٮ۪ن کران کیونکہ اگر کہیں کسی علاقے سے کوئی ایسی خاتون آتی ہے آپ کے پاس ییٚمِس مطلب وٕنکٮ۪ن ٹائم آسہِ ڈیلیوری ٹائم آسہِ تو آپ نے تو آپ ان کو انکار تو نہیں کرتے تۄہہِ چھُو تٔمِس علاجن تتٮ۪ن تھاوان جٲری آپ اس صورت میں کیٛاہ کرتے ہیں اَسہِ گٔے ریٖسنٹلی یتھ منٛز گٔے اَسہِ کینٛہہ پروٹوکالز ڈیولپ یتھ منٛز یِم سانہِ انسٹیوشنہٕ کہِ طرفہٕ تہِ آیہِ یِم اَسہِ کلیکٹِولی وِد ڈایریکٹر ہیلتھ سٔروِس خٲطرٕ کرِ تتھ منٛز گٔے کہِ پرٛٮ۪تھ کُنہِ ڈسٹرکٹ لیولہِ پٮ۪ٹھ کٔرۍ تِمو کووِڈ تہٕ نان کووِڈ ہاسپِٹلز یِم لو رِسک پیشنٹ چھِ کوٗشِش چھِ یِوان کرنہٕ کہِ تِم گٔژھۍ گژھٕنۍ تٔتھۍ لیولہِ پٮ۪ٹھ ڈیٖل تتہِ کوٚر تِمو سٹاف آگمنٹیشن سُہ گوٚو وۄنۍ ریٖسنٹلی ڈیولپ تمیُک اثر ہیٚتِنۍ وۄنۍ یِنۍ کہِ تِم کرن کٲم فیٖلڈس منٛز
تم ہیکان چھ تت یوتہ تم ہیکان چھ برینڈ کرت تے ان نیسیسری ریفرل چھ کنٹینیوسلی تمن ونان گژھن نین وۄنۍ چھُ بیاکھ صورت واریاہ پیشنٹ چھ ڈائریکٹلی واتان ہسپتال اکھ بیٚیہِ چھِ کینٛہہ پیشنٹ یِم ریفر چھِ آسان اگر تمن ریفرل چھُنہٕ آسان أسۍ چھِ کران کومنِکیٹ وِتھ ہیلتھ سٔروِسز کہِ یہِ ریفرل چھُنہٕ جینوِن ریفرل چھُ ییٚمِس یتھ ہسپتالس منٛز ضروٗرت چھِ روزنٕچ تتھ منٛز وۄنۍ ییٚتٮ۪تھ نہٕ آسان چھِ ریفر گٔمٕتۍ تتٮ۪تھ چھِ أسۍ کٔرمٕتۍ ایریاز آیڈنٹِفاے پننِس ہسپتالس منٛز یُتھ نہٕ انفیکشن گژھِ گژھُن یتھ منٛز گۄڈنیتھٕے چھِ أسۍ کران کہِ ییٚمِس پیشنٹس یُس آز کل کووِڈ ٹیسٹ کٔرِتھ آسان چھُ سُہ چھُ نیگیٹِو آسان سُہ چھُ نارمل پیشنٹ آسان بیٛاکھ ییٚمِس نہٕ ٹیسٹ کٔرِتھ چھُ سُہ چھُنہٕ ہاے رِسک زونُک آسان کینٛہہ سُہ چھِنہٕ أسۍ الگ تھاوان یُس ہاے رِسک زونُک چھُ آسان اگر تٔمِس سانہِ ہسپتال ٹٔرشری کیر ہسپتالٕچ ضروٗرت چھِ سُہ چھِنہٕ أسۍ آیسولیشنس منٛز یتھ أسۍ لِمِٹِڈ بیڈٕس چھِ اگر تٔمِس پیشنٹس سٲنۍ چھنہٕ ضروٗرت کینٛہہ سُہ چھنہٕ ایکیوٗٹ ایمرجنسی کینٛہہ أسۍ چھِنہٕ تھاوان اگر ریفٲرڈ چھِ آسان گٔمٕژ پتہٕ چھِ ہیٚکان سُہ ٹریٖٹمنٹ پننہِ لیولہِ پٮ۪ٹھ تہِ کٔرِتھ مگر واپس چھِنہٕ أسۍ کران کینٛہہ اَسہِ چھِ تھٲیمٕتۍ انتظام یوٗتاہ أسۍ لِمِٹِڈ ایریاز چھِ تِمن منٛز چھِ کران مگر تتھ تہِ چھِ اَسہِ لِمِٹِڈ سپیس فار آیسولیشن مگر واپس چھُنہٕ گژھان پیشنٹ ییٚمِس ضروٗرت آسہِ ٹٔرشری کیر ہاسپٹلُک ٹریٹمنٹ بالکل کچھ ایسی خواتین ہوتی ہے جو کہ حاملہ خواتین کا میں ذکر کر رہی ہوں کچھ ایسی ہماری حاملہ خواتین ہوتی ہے جو کام بھی کرتی ہے تم آسان تمن پبلک ڈیلنگ آسان زیادہ ونکین کم احتیاط پزن تمن خواتین برتن اگر اکھ حاملہ چھِ ایمپلائی چھِ تتہِ تٔمِس پبلک ڈیلنگ چھِ واریاہ زیادٕ پبلک ڈیلنگ چھِ گۄڈنِکٮ۪ن 2 ٹرائمسٹرن منٛز چھِ تٔمِس سۄے پرکاشن نِنۍ یۄس أکِس عام پریگننٹ لیڈی چھِ نِنۍ سُہ سوشل ڈسٹنسنگ اینڈ سُہ وَنہٕ بہٕ تۄہہِ ییٚمہِ ساتہٕ أسۍ اینٹِنیٹل کیرس پٮ۪ٹھ یِمو تِمے پرکاشنز چھِ تِمن نِنۍ یُس اکھ عام لیڈی چھےٚ نِوان 3rd ٹرائمسٹر گوٚو 32 ہفتہٕ پتہٕ ٹُوٲڈٕس لاسٹ 1 or 2 months آف پریگننسی یُس رِکمنڈیشنز چھےٚ کہِ اگر ہسا یِمن چھِ واریاہ کانٹیکٹ ییٚتٮ۪تھ چھِنہٕ یِم ہٮ۪کان کٔرِتھ کِہینۍ تتٮ۪تھ چھِ تِمن ڈِسٹنس کرٕنۍ مینٹین تِمن چھِ پراپر پرکاشنز نِنہِ کوٗشِش کرٕنۍ کہِ تِم کرن گرِ پٮ۪ٹھٕے کٲم وۄنۍ گوٚو سٲری دفتر چھِنہٕ ہٮ۪کان کٔرِتھ گرِ پٮ۪ٹھ کٲم کینٛہہ چھِ ییٚتہِ تِمن ایکسپوجر چھُ لاسٹ ٹرائمسٹرس منٛز چھِ أسۍ تِمن کران کوٗشِش کہِ تِمن گژھِ نہٕ کانٹیکٹ روزُن یتھ منٛز کینٛہہ دوٚیِم یُس یہِ پریگننٹ لیڈی چھِ فرام 1st ٹرائمسٹر تِمن ایریاہن منٛز کرن ییٚتٮ۪تھ کووِڈ ایریا آسہِ تتٮ۪تھ گژھِ تِمن ایوایڈ کرٕنۍ کٲم کرٕنۍ ٹھیک بالکل صحیح جاننا چاہیں گے آپ سے اتھ منٛز چھُ اکھ سوری فار جی پلیز پلیز اتھ منٛز چھُ اکھ چیٖز کہِ اگر أسۍ یہِ ایمپلائی چھِ کُنہِ تہِ محکمس منٛز کٲم کران بہٕ دِمہٕ پننہِ ہیلتھ ؤرکرن ہٕنٛز کٲم یِمن ہٕنٛز ڈیوٹی اگر یِمن چھِ آسان ہفتس دِنۍ ڈیوٹی سُہ گژھِ رِڈیوٗس گژھٕنۍ روسٹر گژھِ تِتھ کٔنۍ بنُن کہِ یِمن آسہِ مِنِمم ڈیز ڈیوٹی ڈیز تمہِ سۭتۍ روزن یِمن کم کانٹیکٹ کم دۄہ تِمن میلہِ اگر یِم 2 دۄہن دِنۍ ڈیوٹی کنٹِنیوس 3-5 دۄہن میلہِ آف سُہ تِمن 5 دۄہن منٛز لگہِ پتہ یِم چھِ ٹھیٖک پتہٕ بیٚیہِ یِتھٕے کٔنۍ سُہ ڈیوٹی اَوٲرٕس ہٮ۪کن چینج گٔژھِتھ ییٚمہِ سۭتۍ تِمن بیٚیہِ پلیس آف ؤرک گژھِ چینج ییٚلہِ تِمن لیس کانٹیکٹ وِد بالکل باقی پرکاشنز چھِ نِنۍ جی ونکٮ۪ن چھِ اگر أسۍ ٹریولٕچ کتھ کرو اَسہِ وٕچھ ریٖسنٹلی ونکٮ۪ن چھِ اَسہِ سرکار تِم اقدامات تُلان کہِ تِم چھِ نیٚبرٕ پٮ۪ٹھ لُکن انان ییٚتہِ پٮ۪ٹھ پننٮ۪ن علاقن نِوان اگر اس میں کوئی حاملہ خاتون ہو ٹریول ایڈوائزری اس کے لیے کچھ خاص پرکاشنز ہیں نارملی گژھِ گژھُن ایوایڈ ٹریول تِکیازِ یہِ چھُ آسان ایسپیشلی ییٚمہِ ساتہٕ پبلک ٹرانسپورٹ کرِ انسان یوٗز اِن گروپس ای واریاہ یہِ وۄنۍ ییٚتٮ۪تھ مجبوٗری چھِ تٔمِس چھِ تِم سارے پرکاشنز نِنۍ ماسک لاگٕنۍ ڈِسٹنس مینٹین کرٕنۍ دوٗر روزُن تقریٖبن 6 فُٹ 1 میٖٹر یہِ کرٕنۍ زیادٕ وقتس نہٕ کانٹیکٹ کانٛہہ تہِ نفر ییٚمِس انفیکشن باسہِ ژاس باسہِ فیور باسہِ تٔمِس نِش ایوایڈ کرُن جی اَسہِ کٔر واریاہ ذکر کوٚر اَسہِ اینٹی-نیٹل کیئرٕچ کتھ کٔر اَسہِ اس پہ ہم آتے ہیں جاننا چاہیں گے اس پینڈیمک میں کیسے وہ سارا کچھ ہوتا ہے اس پہ تفصیلاً آپ روشنی ڈالیں اینٹی-نیٹل مطلب گوٚو أکِس حاملہ یُس پریگننٹ لیڈی چھِ یُس بیٚیہِ گۄبہِ خور زنان چھےٚ أمِس چھُ ضروٗرت کِیر ہٮ۪کو نہٕ أسۍ اِگنور کٔرِتھ کینٛہہ بالکل أمِس چھُ اینٹی-نیٹل واریاہ ضروٗری مگر فرق چھےٚ یِژٕے یٲژ آمٕژ گایڈ لاینٕز یِم گٔے چینج کہِ اگر ہسا یہِ تِتھٕے کٔنۍ ریگیوٗلر اینٹی-نیٹل کرِ یِتھ کٔنۍ نارملی نان کووِڈ ایراہس منٛز ٲسۍ کران تمہِ سۭتۍ چھِ تٔمِس ایکسپوجر انفیکشن گژھنس زیادٕ بنان چانس انفیکشن گژھنُک زیادٕ بنان بنسبت بار بار یِنہٕ خٲطرٕ مگر
اگنور تہِ چھُنہٕ کَرُن گَرِ تہِ چھُنہٕ بِہُن کِہیٖنۍ اَتھ منٛز چھُ اَسہِ کہِ ڈِوایڈ کَرٕنۍ یِم دۄن گرُپَن منٛز اَکھ گرُپ گوٚو اَکھ پیشَنٹ یُس نارمل چھِ ییٚمِس نہٕ کانٛہہ کوماربِڈٹی چھِ ہاے رِسک فیکٹر چھُ بیٛاکھ چھُ ییٚمِس ہاے رِسک فیکٹر چھُ نارملی یُس وِزٹَن ہُنٛد پیٹٲرٕن چھُ سُہ چھُ گوٚمُت چینج وۄنۍ چھِ وَنان کم سے کم میکسِمم چھِ 6 وِزِٹ ضروٗرت تَتھ منٛز چھِ أسۍ وَنان اگر پیشَنٹ نارمل چھُ گۄڈنِکٮ۪ن 3 رٮ۪تن منٛز اکھ وِزِٹ بیٚیہِ گژھِ یوٗجؤلی کوٗشِش کَرٕنۍ تَتھ وِزٹَس منٛز گژھِ أمِس گژھُن الٹرٛاساوُنٛڈ تہِ اِنویسٹِگیشنٕز تہِ تاکہِ أمِس پیٚیہِ نہٕ گرِ گرِ پنٕنہِ گرِ نٮ۪بر نیرُن کینٛہہ اکھ سُہ وِزِٹ گژھِ گۄڈنِکٮ۪ن 3 رٮ۪تن منٛز اکھ گژھُن تَتھ منٛز چھِ أسۍ کینٛہہ سپیسِفِک اِنویسٹِگیشن آسان کَرنہِ الٹرٛاساوُنٛڈ کَرُن یَتھ منٛز وٕچھان چھِ بچہِ چھا ٹھیٖک ہارٹ چھا ٹھیٖک ڈِفیکٹ ما چھُ کانٛہہ ٹیسٹ کَرٕنۍ یِم گژھن أکسٕے وِزٹَس منٛز گژھٕنۍ أمۍ سٕنٛدۍ تَمہِ پَتہٕ چھُ بیٛاکھ أسۍ کَران 5مہِ رٮ۪تہٕ اکھ 20 ویٖکٕس پٮ۪ٹھ کَران تَتھ منٛز چھِ أسۍ لیول 2 الٹرٛاساوُنٛڈ کَران سُہ گژھِ بیٛاکھ وِزِٹ بَنُن 3یِم وِزِٹ گژھِ پَتہٕ 28 ہفتہٕ پَتہٕ یہِ چھُ تٔمِس بٮ۪مارِ سٕنٛدِ خٲطرٕ یُس نارمل چھِ ییٚمِس نہٕ بیٚیہِ کانٛہہ کامپلِکیشن چھِ کِہیٖنۍ پَتہٕ چھُ 9th منتھَس منٛز کم سے کم 2 وِزِٹ اَتھ دوران اگر أمِس کانٛہہ تہِ کامپلِکیشن گژھِ تَتھ دوران چھُ تٔمِس واتُن دوٚیِم یُس چینج آیہِ اَتھ منٛز کہِ اَتھ منٛز گژھِ یُس یہِ اینٹِنیٹل کِیر چھُ تِکیازِ وۄنۍ چھِ ڈور سِٹیپ دے آر ایویلیبٕل آسان آوُٹ سایڈ دِیر ہومٕز یِمن چھُ آسان آشاز چھِ ہیلتھ ؤرکٲرٕس چھِ دین ڈِسپینسریٖز چھِ پرایمری ہیلتھ سینٹر چھِ اگر یہِ نارمل پیشنٹ چھِ أمِس ہٮ۪کن گٔژھِتھ جنرل پریکٹِشنر ہیٚکہِ یِمن آرام سان یہِ وٕچھِتھ سُہ ہیٚکہِ کٔرِتھ تَتہِ نوٹ أمِس ما چھُ ہاے رِسک فیکٹر کانٛہہ تَمہِ پتہٕ کَرِ ریفرل ٹُو اے سپیشلِسٹ نارملی چھُنہٕ پرٛٮ۪تھ أکِس پریگننٹ لیڈیٖز گژھُن سپیشلِسٹس نِش ضروٗری کینٛہہ سُہ ہیٚکہِ پنُن اینٹِنیٹل جنرل پریکٹِشنرس نِش تہِ کرنٲیِتھ سُہ ییٖژاہ کم ڈِسٹنس ٹریول پیٚیہِ کَرٕنۍ تیوٗتاہ چھُ بہتر أمِس پریگننٹ لیڈی ہٕنٛدِ خٲطرٕ مطلب چھُ وَننُک کہِ پنٕنِس ایریاہس منٛز یُس تہِ أمِس ہیلتھ فیسلٹی چھِ یہِ ہیٚکہِ سُہ ایویل کٔرِتھ یہِ ہیٚکہِ تَمیُک پوٗرٕ فٲیدٕ تُلِتھ تَتہِ کرناونٲوِتھ یہِ اینٹِنیٹل باقٕے چھُ اَتھ منٛز اِمونایزیشن یِوان سۄ چھِ پراپر ٹایمَس پٮ۪ٹھ کَرٕنۍ ٹیٹنس چھُ پراپر ٹایمَس منٛز نیُن اگر اِنفلنزا سیٖزن آسہِ اِنفلنزا ویکسیٖن چھُ دیُن پنٕنِس ٹایمَس پٮ۪ٹھ تَمہِ سۭتۍ پیٚیہِ نہٕ یَتھ ویکسیٖنس سُہ چھُنہٕ ییٚمہِ خٲطرٕ ویکسیٖن کینٛہہ سُہ چھُ سُہ اِنفیکشن پرٛوینٹ کرنہٕ خٲطرٕ ویکسیٖن بیٛاکھ گرُپ چھُ اَسہِ یِوان پیشنٹن ہُنٛد یِمن کوماربِڈٹیٖز چھِ یِم ہاے رِسک پیشنٹ چھِ تِمن ہُنٛد شِڈوٗل گژھِ چینج تِمن گژھِ اگر تِم گۄڈٕنِکِس رٮ۪تس منٛز آیہِ تِمن آیہِ بیس لاین گوٚو سورُے ٹھیٖک تَمہِ پتہٕ چھِ تِمن ڈِپینڈ کران تِمن کِژھ حالت روزِ تِمن کیٛاہ روزِ نوعیت تَمہِ باقٕے تکلیٖفُک یُس تِمن چھُ سُہ کرِ اکھ سپیشلِسٹ ڈِسایڈ یِمن کوٗتاہ فرٛیکوینٹلی چھُ بیٚیہِ چھِ پرٛٮ۪تھ کُنہِ جایہِ سٲنۍ اِنسٹِٹیوٗشنن چھِ ہیلپ لاینٕز دِژمٕژ یِمے ہیلپ لاینٕز چھِ ایویلیبٕل ڈایریکٹر ہیلتھ سٔروِسن تہِ تھایمَژٕ پرٛٮ۪تھ دۄہ چھُ اکھ اکھ ہیلپ لاین آسان اگر کٲنٛسہِ تہِ لیڈی کانٛہہ تیُتھ یہِ آسہِ ییٚتہِ سُہ گرِ بِہِتھ ہیٚکہِ پنٕنۍ پرابلم سالو کٔرِتھ تِم ہٮ۪کن تِم ہیلپ لاین یوٗٹِلایز کٔرِتھ ڈاکٹر سٕنٛز جانکٲری نِتھ تتھ منٛز تَمے حِسابہٕ برونٛہہ کُن پٔکِتھ مگر یِتُے یوت چھُ کہِ تِمن چھُ پتہٕ سُہ فالو کرُن تِمن چھُ وَنُن کہِ اگر ڈاکٹرن یہِ ووٚن اتھ چھُ مقصد کینٛہہ وننس سُہ پنُن ٹایم دیُت تتھ منٛز چھُ پتہٕ تتھ پٮ۪ٹھ عمل کرٕنۍ یقیناً وٕنکٮ۪ن چھُ اَسہِ وٕچھمُت کہِ یِم اَسہِ حاملہ خواتین ہیں ان کا جو امیوٗن سسٹم ہے سُہ چھُ واریاہ کمزور آسان بنسبت یۄس اَسہِ عام اکھ لیڈی چھِ آسان جاننا چاہیں گے آپ سے کہ کچھ ایسے خاص امیونو بوسٹرز ان کے لیے اگر ہے تو ان کا ذکر کیجیے کہ وہ کیسے وہ لے سکتی ہے اور خاص یہ بھی کہ ان کے کھانے پینے میں کچھ ایسا ییٚمہِ سۭتۍ تِہنٛز امیوٗنٹی بڑِ پریگننٹ لیڈیٖز چھُ یِتھ کٔنۍ تہِ اکھ ڈایٹ ییٚمہِ خٲطرٕ چھُنہٕ کانٛہہ سپیشل ڈایٹ ساینٹِفِک اگر طٔریٖقن منٛز گوٚو واریاہ چھِ کران پرموٹ اکھ چیٖز بیٛاکھ چیٖز مگر اگر وٕچھو ساینس یتھ منٛز رِسٲرٕچ اورینٹِڈ چھُنہٕ کینٛہہ البتہٕ یِم گژھن ویل ہایڈریٹِڈ روزنہِ تِمن گژھِ ایڈِکویٹ پروٹیٖنٕز میلٕنۍ کاربوہایڈریٹ میلُن مِنرلٕز میلٕنۍ کیلشیم چھُ تِم نارمل ڈایٹ یُس أکِس پریگننٹ لیڈی نارملی چھُ کھیوٚن آسان سُہ ڈایٹ چھُ برابر تَمے طٔریٖقہٕ کھیوٚن تَتھ چھنہٕ کانٛہہ تیُتھ کینٛہہ
जी स्पेशल डाइट जी एग्जैक्टली वनकन लॉकडाउन चलान और लॉकडाउन में अक्सर लोगों को परेशानियां भी हैं और कोविड है तो इस वजह से लोग परेशान ज़्यादा हैं. जानना चाहेंगे इस वक्त पे अगर कोई इमरजेंसी दरकार हो मतलब डिलीवरी डेट से नज़दीक अक्सर लोगों की ऐसी शिकायत आती थी और अभी हालांकि कम आई है. हमने रिसेंटली देखा कि कोई ऐसी शिकायत तो नहीं आई. शिफ्टिंग में बड़ा इशू है. एक हॉस्पिटल में जाते हैं तचकवाना दरवाजा थमा बंद आप यहाँ के नहीं हो आप किसी और इलाके के हो आप वो वाले हॉस्पिटल में जाएं तो ऐसे बड़ा मसला हो जाता है. उनके लिए आप क्या कुछ कहेंगे? इसी कोविड इन्फेक्शन को ये अख तिस ये कि नॉलेज नॉलेज अख वन वो पूर पता इच्छा क्या गसान कितन एग्जैक्टली पूर तहकीक किताबन मन पोर्मुत अख दोम खौफ प्रत अकिस खौफ अगर बह लाग अथ बस दिस इज एंड ऑफ लाइफ ठीक सो दोम त्रेम प्रोटोकॉल्स इंस्टीट्यूशनल प्रोटोकॉल्स वनिक तान तिथ कह अथ लोग टाइम थोड़ा स्ट्रीम लाइन गसनस वनस वन स्ट्रीम लाइन गमज वाई डेडिकेट कर प्लेसेस वन गई डेडिकेट कर वो तिमन वन कि कत हदस तान हेकू तुम प्राइमरी हेल्थ सेंटरस पे वुचित कत हदस तान हेकू तुम डिस्ट्रिक्ट लेवल पे वुचित कत हदस तान कुस हस्पताल कत हस्पतालस मज खाली कोविड पेशेंट वुचिन कत हस्पतालस मज खाली सस्पेक्ट वुचिन सो गो वन स्ट्रीम लाइन वारिया हदस तान अमे बावजूद हेके गसित तिकाज वारिया बेमार सिम्टम यमन कॉन्टैक्ट ऑब्वियस कॉन्टैक्ट हेकन तित मगर ओवरऑल हेतुन सो स्ट्रीम लाइन गसिन तित इंसिडेंट्स वन कम कम बिल्कुल ये तुम यसो तुम जानून कि अस तिस क्या खवातीन यमन मामूली नजल जुकाम या फिर क्या आज पे वहम कि कोविड सेल्फ मेडिकेशन हेकन तिम कहें सबके लिए वो मुजर है लेकिन खास तौर पे ये वाली खवातीन तो बिल्कुल नहीं कर सकती जो हमारी हामिला बहनें हो तिहद खतर क्या तुम ज्यादा बांबरान तिहद खतर क्या वनो तुम आजकल निवान नजल जुकाम थोड़ा सीरियसली मतलब अगर कंस प्रेगनेंट लेडी तमिस गई गोडनेथ अंदर रोजन तमिस पे पन फोनस पे कांटेक्ट करन प्यारुन अगर तमिस सह गो फीवर गो तथ सत तमिस गई सिम्टम्स डेवलप तथ सत तमिस पे इमीडिएटली रिपोर्ट करन टू ए फैसिलिटी कोविड फैसिलिटी यदि सस्पेक्ट या पॉजिटिव वुचान फॉर चेकअप युथ पत ततुक डॉक्टर सब कर डिसाइड अमिस छा ये नॉर्मल फ्लू यह बे प्रॉब्लम अख वन गो अगर ये नॉर्मल नजल जुकाम तथ खतर तमें प्रिकॉशंस दिवान अकिस प्रेगनेंट लेडी पजन नीन पैरास्टामोल दिवान सह हेकि खेत तथ एंटीबायोटिक डॉक्टर सदिस मशवरस पे सेल्फ मेडिकेशन अवॉइड कर बिल्कुल वारिया सवालात कर हो सकता है वारिया क्या रूदमुत सानिया नाजरीन तक वातनावने जानून यसो तुम निश आखिर में एक ऐसी बात या फिर कोई एक ऐसी इंफॉर्मेशन जो हमारी सब हामिला खवातीन के लिए है ये आपका पैगाम भी जाएगा और ख़ास तौर पे जो आपके नाजरीन हैं उन तक आप क्या कुछ पहुँचाना चाहेंगे जो रह गया जो हम बात नहीं कर पाए? ये तो बहुत लंबा है बात नहीं कर पाए हम बहुत सारा डिस्कस नहीं कर पाए जो करना चाहिए मगर मैं मुख्तसर अल्फाज में कुछ कहना चाहूँगी. सबसे पहले डर को डराओ. इफ़ वी आर अफ्रेड अब हम किसी से खौफजदा है उस खौफ से निकलना है. एक चीज़ हमको जहन नशीन करनी है कि हमको इस कोविड के साथ रहना है जब तक इसका वैक्सीन निकलेगा. तो इसका मतलब नहीं है कि हम निकलें और जैसा चाहें वैसे करें. इसमें एहतियात बरतना है. एहतियात बरतना है. हमको प्रिकॉशंस और गाइडलाइंस जो गवर्नमेंट की तरफ से आई हैं जो हमारी हेल्थ सर्विसेज की तरफ से आई हैं. सबसे इम्पोर्टेंट हैंड वॉशिंग. अगर बाहर निकलना है कवर करना है अपने मुंह को. गैदरिंग से अवॉइड करनी है. कोई भी इंसान जिसमें इन्फेक्शन होगा फीवर होगा खांसी जुकाम होगा उससे दूर रहना है. सोशल डिस्टेंसिंग मेंटेन करनी है. अननेसेसरली ट्रैवल करना अवॉइड करना है. पब्लिक ट्रांसपोर्ट अवॉइड करना है जिस हद तक पॉसिबल हो जाए. अपना ट्रांसपोर्ट यूज करना है. अपने हेल्थ सर्विसेज को अपनी जगह पे इस्तेमाल करना है. वो गाइडलाइंस प्रॉपरली यूज करनी है. दूसरा कि इस डर से कि ये बीमारी लग गई तो हम बस वो अंध है दुनिया का दैट्स एंड ऑफ द वर्ल्ड. वो उससे निकलना है. हमने ये देखा कि जो प्रेग्नेंट लेडी को इन्फेक्शन इस दौरान इस वायरस से होता है जब वो नेगेटिव टेस्ट कर जाती है
وہ ایک وہ ایک نارمل انسان ہے. نہ اس سے ڈاکٹر کو ڈرنا ہے ٹچ کرنے سے, نہ پیشنٹ کو یہ خوف زدہ ہونا ہے کہ مجھے کووڈ وائرس ہو گیا تھا. یہ من تو ہالہجس کنس نیران تیس کالس ہالہج آسان تک مز انفیکشن آسان پتہ تمس دپان بچہ تھوک الگ. یہ سوی تھی دوران روزن تمس نش الگ. یم سات تمس سہ سٹیج کور کراس سہ نارمل اخ نارمل پریگننٹ لیڈی ات کن باقی ساری تر مز کھانا یہ کرن بالکل کرن. تریم کہ ان نیسسری ہسپتال کرو اوائڈ, رش کرو اوائڈ, اکس اٹینڈنٹس ست یو ہسپتال زیادہ مہ کرو کی چاہے تم پنس تت لوکل ہسپتالس مز گژھن یا ٹرشری کیئر ہسپتالس مز گژھن. یم سوچن کہ تم ست کیا چھ اخ تم تراون انفیکشن پانس بچک یس سیت وول سہ تہ بچہ, یس ہسپتالک عملہ سہ تہ بچہ. ہسپتالک عملہ اگر ات مز ملوث گژھان ہسپتال گژھان پیرالائز, سروسز گژھان ختم, تو امیک بر اثر بی پیوان اکس عام انسانس. سہ مد نظر تھوت تمن چیزن نش پرہیز کران. بالکل تہذی کتھ مز کڑو آخری سوال یت کن کہ تہندس ہاسپٹلس مز واریاہ پیشنٹ علاج کرنے باپت کیا کچھ اقدامات تم یم سۭتۍ میں مطلب تم وہ صحت یاب ہو کے جائے وہاں سے لیکن وہ انفیکٹڈ ہو کے نہ جائے اس کووڈ سے, کیا کچھ احتیاط ہے آپ کے ہاسپٹل سے, کیا انتظامات ہے, اقدامات کیا ہے؟ میں ونو تہ گوڑے تہ اس کرمت الگ الگ اس بنومت اخ او پی ڈی یت اس آئسولیشن کلینک چھ اس فلو کلینک بنومت چھ تت چھ اس گوڑنتھی وچھان تمن بیمارن ما چھ فلو تمن چھ الگ کران, او پی ڈی چھ الگ سروس تھمز. تم پت اگر کس سسپیکٹ چھ امس باسان چھ کہ خدشہ گژھان چھ کہ یہ کن تتھ ایریا یا یم کانٛہہ تیُتھ سمٹم تمس خاطر اس الگ فیسلٹی تھمز, باقین چھ الگ فیسلٹی تھمز. دویم پنن ورک فورس یس تمن پراپر گیر دیتمت, اس تمن پی پی ایز دتمت تاکہ تکیاز تہذ سیفٹی سہ عوامچ سیفٹی یل تم ٹھیک روزن ادے سب ٹھیک. تمن ہند خاطر سپیشل تم پروٹیکٹو گیئرس تھمت یت لیولہ پہ یہ ضرورت تم پرووائڈ کرمت سارنی. تم سی تم انفیکشن نش بچان تو انفیکشن پھیلانے نش تہ بچان. بالکل صحیح. میم آپ کا بہت بہت شکریہ ادا کرتے ہیں, آپ تشریف آور ہوئے اور اتنی انفارمیٹیو باتیں ہمارے ناظرین تک پہنچائی, آپ کا بہت شکریہ. اور ناظرین آپ کا بھی بہت بہت شکریہ ہمارے ساتھ جڑنے کے لیے. امید کرتے ہیں آج کا شو آپ کو پسند ضرور آئے گا, ضرور آیا بھی ہوگا, اور اسی امید کے ساتھ آپ سے اجازت لیتے ہیں کہ آپ رکھیں گے اپنا ڈھیر سارا خیال, احتیاط ضرور کریں گے کیونکہ کہا جاتا ہے احتیاط ادویات سے بہت بہتر ہے. اپنا رکھیے گا ڈھیر سارا خیال, ہمیں رکھیے گا دعاؤں میں یاد. اللہ حافظ.